از راہِ اِنسٲنیت تہٕ از راہِ مُسلمٲنی بچٲوِو ییٚمِس ماجہِ ہُنٛد جان۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ سامعیٖن و ناظریٖن، ییٚمِس ماجہِ ہٕنٛز تصویٖر تُہۍ ویٖڈیوَس پٮ۪ٹھ وٕچھان چھِو، یہِ موج چھُ اسلام آباد کِس أکِس لۄکٹِس گامَس منٛز روزان، ییٚمِس کینٛہہ کال برونٛہٕے کلس کوٚرُن دود تہٕ یہِ واتنٲوُکھ اسلام آباد ڈسٹرکٹ ہاسپٹلس منٛز۔ یُتھُے یہِ اسلام آباد ڈسٹرکٹ ہاسپٹلس منٛز واتنٲوُکھ، ڈاکٹرن باسیو أہنٛز کنڈیشن سیریس، یہِ کٔرٕکھ سکیٖمٕز صورہ ریفر۔ یُتھُے یہِ سکیٖمٕز صورہ واتنٲوُکھ، تتہِ یُتھُے أمِس کینٛہہ ٹیسٹس گٔے کلس، أمِس درٛاو خطرناک دود کُس تام بِچارِ کلس، ییٚمہِ کِنۍ زن صورہ والیو أمِس چندی گڑھ ریفر کٔر، تاکہِ أمِس گژھِ کلس آپریشن چندی گڑھس اندر، تِکیازِ سۄ ٹیکنالوجی چھنہٕ صورہس اندر وٕنکیٚس موجود کینٛہہ، یۄس ٹیکنالوجی چندی گڑھس اندر چھِ۔ أمِس ماجہِ چھُ کٲفی پونٛسہٕ لگان۔ وۄنۍ چھِ أمِس ماجہِ ہُنٛد فریاد، بہٕ نسا چھَس نہٕ کانٛہہ دَنتھر، بہٕ نسا چھَس نہٕ مالہٕ واجیٚنۍ کینٛہہ، بلکہِ بہٕ چھَس تمام مُسلمان باین بیٚنٮ۪ن گُزٲرِش کران، مےٚ کٔرِو سا مدد از راہِ اِنسٲنیت، از راہِ مُسلمٲنی، تاکہِ بہٕ ہٮ۪کہٕ ہا پنُن علاج چندی گڑھس اندر کرنٲوِتھ۔ بہٕ چھُس تۄہہِ سارنٕے گُلۍ زٕ گٔنٛڈِتھ یِہوٚے گُزٲرِش کران، أمِس ماجہِ کٔرِو بھرپوٗر مدد، تاکہِ أمِس ماجہِ ہُنٛد جان تہِ بچہِ ہا۔ اللہ رب العزت چھُ قرآنِ مجیدس منٛز فرماوان، ییٚمۍ اکھ جان بچوو، زن بچٲوٕن سٲرٕے اِنسٲنیت۔ سُے اللہ رب العزت سُنٛد فرمان تھٲیِو مدِ نظر، أمِس ماجہِ کٔرِو بھرپوٗر مدد، بیٚیہِ کٔرِو یہِ ویٖڈیو شیئر۔ کیٛاہ پتہ تُہنٛدِ شیئر کرنہٕ سۭتۍ واتہِ کٲنٛسہِ تٔمِس شخصس تام یُس أمِس ماجہِ مدد کرِ ہا۔